سٲنۍ پرٛٲنۍ علماء ٲسۍ علم تہِ پھٲلاوان، کار تہِ کران۔ صرف ٲسۍ نہٕ علمے یوت پھٲلاوان، توے ٲسۍ نہٕ تِم لوٗکن پٮ۪ٹھ ڈِپینڈ روزان۔ أمِس سۭتۍ اوس گژھان مسلہٕ یہِ ہن کہِ یہِ اوس خوددٲری سان کٲم ہٮ۪کان کٔرِتھ۔ آز چھِ سٲنۍ کران کٲم، پتہٕ اَسہِ وٕچھِ کٲنٛسہِ کٔر حٲج سلام تہٕ مۄکلیو۔ حٲج سلام گٔے تہٕ امام صٲبس گٔے حٲج سلام تہٕ نیر سُہ۔ حٲفظ صٲبس گٔے حٲج سلام تہٕ نیر سُہ۔ مدرسہٕ وٲلِس گٔے حٲج سلام تہٕ نیر سُہ۔ مکتب وٲلِس گٔے حٲج سلام تہٕ یہِ حٲج سلام موٗجوٗب گوٚو نہٕ سُہ دیٖنٕچ کٲم چھِنہٕ آز گژھان۔ تو أمِس ٲسۍ وَنان الفراء البغوی۔ أمِس اوس بوٚڑ بارٕ چمرُک کاربار چلان۔ شریعتس منٛز چھُنہٕ کانٛہہ کار لۄکُٹ یِوان ماننہٕ۔ شریعتس منٛز چھِ پرٛٮ۪تھ کار حلال اگر آسہِ، سُہ چھُ یِوان بہتریٖن ماننہٕ۔ تو بہرحال، أمۍ لیٚچھ کِتاب اکھ، شرح السنہ۔